السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سَبسکرایب تہٕ کمٮ۪نٛٹ سیکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ ٹماٹر تہٕ مٹر۔ اُمید چھِ تۄہہِ یہِ آزُک ویٖڈیو بالکل پَسنٛد۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، ویٖڈیو کٔرۍزیو لایک، شِیر۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ تَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕنیتھ ییٚتنَس مٹر نِمٕتۍ۔ أسۍ کَروکھ یِم اَصٕل پٲٹھۍ صاف۔ ہۄتے ترٛووتھس کوٚش تہِ منٛز، ہُہ تُلِس تھوٚد۔ مٹر مۄکلٲے أسۍ ژٲرِتھ۔ مٹر چھلوکھ أسۍ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ چھِ اَسہِ ٹماٹر نِمٕتۍ، یِمَن تھاوو أسۍ پیوٗری بَنٲوِتھ۔ دانَس پٮ۪ٹھ تھاوو أسۍ پریشر۔ اَمہِ پَتہٕ لاگو أسۍ اَتھ منٛز تیٖل۔ أسۍ پیارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ تہٕ أسۍ نِمو یَپٲرۍ رُہن پھٔلۍ زٕ ژور، تھاوو أسۍ پیٖل آف کٔرِتھ، یِمَن تُلو أسۍ دٮ۪ل۔ سۭتی کوٚر اَسہِ گَنٛڈٕ اَکھ تہِ چاپ۔ تہٕ اَمہِ پَتہٕ گوٚو تیٖل گرم تہٕ أسۍ کَرو یہِ گَنٛڈٕ أتھۍ منٛز ایڈ۔ گَنٛڈٕ چھُ اَسہِ کَرُن گولڈن براوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹرَن چھِ اَسہِ تھٲومٕژ پیوٗری بَنٲوِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ گٔے فرٛاے۔ اَمہِ پَتہٕ کَرو أسۍ یہِ ٹمیٹو پیوٗری أتھۍ منٛز ایڈ۔ اَسہِ چھِ ٹماٹر وۄنۍ توٚتام فرٛاے کَرٕنۍ، یوٚتام یِم تیٖل دِن واپَس۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹر تہِ گٔے اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ ٲسۍ أسۍ مَٹر تھٲومٕتۍ واش کٔرِتھ، یِم کَرو أسۍ اَتھ منٛز ایڈ۔ اَمہِ پَتہٕ کَرو أسۍ نُن چَمچہٕ زٕ اَتھ ایڈ۔ لیٚدرِ چَمچہٕ اَکھ فُل۔ مَرژٕوانٛگَن چَمچہٕ زٕ تہِ کَرہوس ایڈ۔ کَرو یِم سٲری مصالہٕ أسۍ مِکس۔ اَمہِ پَتہٕ کَرو أسۍ آبہٕ لیٖٹر اَکھ اَتھ ایڈ۔ اَمہِ پَتہٕ چھِ أسۍ سَبٕز مَرژٕوانٛگَن زٕ ژور تھٲومٕتۍ چاپ کٔرِتھ، یِم تہِ کَرہوس ایڈ۔ اَمہِ پَتہٕ تھاوو أسۍ اَتھ لِڈ بنٛد تہٕ دِموس زٕ سِٹیٖم۔ زٕ سِٹیٖم بعد کَرو أسۍ وۄنۍ لِڈ اوپُن۔ اگر اَسہِ باسہِ گرٛیوی چھِ زیادٕ، أسۍ ہٮ۪کو رِڈیوٗس کٔرِتھ۔ 5 مِنٹہِ بعد تُہۍ ہیٚکِو وٕچھِتھ۔ ماشاء اللہ، سٲنۍ سبزی چھِ گٔمٕژ بالکل تیار۔ فرٛٮ۪نٛڈٕز، اگرے تُہۍ سٲنۍ أزِچ ریسِپی وۄنۍ پسنٛد آسِوٕ آمٕژ، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سبسکرایب، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نٮ۪کٕسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔